تۄہہِ چھو پتہ کٔشیٖرِ منٛز کم ایشوٗ چھِ آز؟ چھو پتہ؟ کٔشیٖرِ منٛز چھِ زٕ بٔڑۍ ایشوٗ آز۔ گۄڈٕنیُک ایشوٗ چھُ، ییٚتہِ چھِ لڑکہٕ تہٕ لڑکی شراب چٮ۪وان، ڈرگ ایڈِکٹ بنیمٕژ۔ بنیمٕژ چھا؟ چھو پتہ کۭتیاہ چھِ؟ کۭتیاہ چھِ؟ آفِشلی چھِ ونان 13.5 لچھ۔ 13.5 لچھ لڑکہٕ تہٕ نمبر 1۔ نمبر 2 ایشوٗ چھُ آز برننگ ایشوٗ۔ ییٚتہِ چھِ نکاح کرنہٕ پتہٕ 100 منٛز 30 نکاحن صرف 6 رٮ۪تھ تہٕ ؤری نیران۔ کتھ تھٲیزیو یاد، زٕ ایشوٗ چھِ بٔڑۍ از ویلی۔ اکھ گوٚو ڈرگُک، بیٚیہِ گوٚو یُس رشتہٕ جوڑنہٕ چھُ یِوان۔ 6 رٮ۪تن منٛز تہٕ أکِس ؤریَس منٛز چھِ 100 نکاحو منٛز 30 نکاح بریک گژھان۔ رشتس چھِنہٕ 6 رٮ۪تھ تہِ نیران، رشتس چھُنہٕ ؤری تہِ نیران۔ وجہ؟ دۄشوٕنی طرفن چھِ دیندٲری ہٕنٛز کمی آسان۔ نہ چھِ لڑکس آسان پتہ مےٚ کیٛاہ چھُ حقوٗق، نہ چھِ بچی آسان پتہ مےٚ کیٛاہ چھِ۔ ییٚتہِ چھِ برونٛٹھٕے کران نکاح، معاف کٔرۍزیو۔ لڑکہٕ تہِ آسان گرے، لڑکی تہِ آسان گرے۔ یہِ گٔژھ آسٕنۍ لڑکی تہِ حٲضِر، لڑکہٕ تہِ حٲضِر۔ تِمن ونہٕ ہاو تۄہہِ کیٛاہ حقوٗق چھِو، تِم تھٲیوٕ گرِ۔ بہٕ کٔمِس ونہٕ؟ چھُنہ سونٛچہِ لایق کتھ؟ تُہۍ سوٗنٛچِو تھوڑا۔ لڑکہٕ تہِ چھُ پننہِ گرِ، لڑکی تہِ چھِ پننہِ گرِ۔ یہِ کُس اوس بوزناوُن؟ لڑکہٕ تہٕ أمسٕے اوس نہ فکرِ تارُن نکاح کیٛاہ گوٚو، أمسٕے اوس نہ فکرِ تارُن حقوٗق کیٛاہ گوٚو۔ مگر ییٚتہِ چھِ دپان، یہِ تھٲیِو برونٛٹھٕے مۄکلٲیِتھ، کیٛازِ امہِ پتہٕ گژھِ نہٕ پتہٕ ڈسٹرب گژھُن پژھٮ۪ن کینٛہہ۔ کمہِ دۄہ؟ ییٚمہِ دۄہ رۄخصتی آسہِ۔ پتہٕ چھِ رِستہٕ کھیٚنۍ، پتہٕ چھِ کباب کھیٚنۍ، پتہٕ گژھِ ہشہِ کٲنٛٹ آسُن، پتہٕ گژھِ نۄشہِ کٲنٛٹ آسُن، پتہٕ گژھِ پیسٹری آسٕنۍ، پتہٕ گژھِ رسم آسُن، پتہٕ گژھِ رِواج آسُن۔ مسجدن منٛز پرناوو نکاح، گرِ کرو پتہٕ یورپن کلچر، ویسٹرن کلچر، تتہِ کرو اسراف، تتہِ کرو تبذیر، تتہِ کرو فضوٗل خرچی۔ یہِ مت کٔرۍتو۔ مشورٕ چھُ میون۔ وٕچھ کیٛاہ چھُ مشورٕ۔ اکھ ٲسۍتوکھ لڑکہٕ تہِ انان، بیٚیہِ ٲسۍتوکھ بچی تہِ انان۔ کٔژ گٔے؟ زٕ۔ بیٚیہِ چھُ میون مشورٕ، 6 رٮ۪تھ برونٛٹھ، ؤری برونٛٹھ مت ٲسۍتو تھاوان نکاح پٔرِتھ۔ چھُ میون مشورٕ۔ اجازت چھُ، مگر میون مشورٕ چھُ، مےٚ یۄس سوسایٹی چیک کٔر، یِم نکاح ؤری برونٛٹھ، 6 رٮ۪تھ برونٛٹھ چھِ کرنہٕ یِوان، تِمن نکاحن چھُ رۄخصتی برونٛٹھٕے بعضے گژھان اختلاف۔ کیٛازِ آز چھُنہ گۄڈَے فون دِنہٕ یِوان۔ کیٛاہ یِوان دِنہٕ؟ یِم چھِ نکاح کرنہٕ پتہٕ پانہٕ ؤنۍ سمکھان۔ کیٛاہ چھِ؟ بعض اوقاتن اندر چھِ یِمن کتھِ منٛز گژھان، تُل تراوس منٛز گژھان ہیوٚر تہٕ بۄن، اور یِمن چھُ رۄخصتی برونٛٹھٕے گژھان پانہٕ ؤنۍ اختلاف۔ نتیٖجہٕ چھِ نیران، مٲلِس تہِ چھُ پٮ۪وان پشتاوُن، ماجہِ تہِ چھُ پٮ۪وان پشتاوُن، بستی تہِ چھُ پٮ۪وان پشتاوُن، رشتہٕ دارن تہِ چھُ پٮ۪وان پشتاوُن۔ رۄخصتی تہٕ نکاح ٲسۍتو یکجاہ کران، رۄخصتی تہٕ نکاح ٲسۍتو یکجاہ کران۔ اکثر رشتہٕ چھِ وٕنکیٚس بریک گژھان، تِمن چھِ آسان ؤری برونٛٹھ نکاح پٔرِتھ، تِمن چھِنہٕ پتہٕ 6 رٮ۪تھ تہِ نیران۔ تِم چھِ برونٛٹھٕے پتہٕ نکاح برونٛٹھٕے، اللہ بچٲیِن، اللہ بچٲیِن، رۄخصتی برونٛٹھٕے طلاقس اندر یِوان۔ دیندٲری تھٲیِو ملحوظ، رسم رواج یِم أنِو بٕتھِ۔ دیندارس آسہِ پتہ خاندارِنۍ گٔے کیٛاہ، دیندارس آسہِ پتہ خاندار گوٚو کیٛاہ۔ يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: أربع من سنن المرسلين: الحياء والتعطر والسواك والنكاح، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. غنیمت زندگی روزیا نہ روزیا، غنیمت زندگی روزیا نہ روزیا، پتو موتٕچ خبر روزیا نہ روزیا، پتو موتٕچ خبر روزیا نہ روزیا۔ بہٕ چھُس مسلم کران، چھُس تس عبادت۔ بہٕ چھُس مسلم کران، چھُس تس عبادت۔ خبر جسمس یہِ دم روزیا نہ روزیا، خبر جسمس یہِ دم روزیا نہ روزیا، پتو موتٕچ خبر روزیا نہ روزیا۔ نشٲنی چھُس وٕچھان، ربن کیٛاہ کیٛاہ چھِ تھٲمٕژ۔ نشٲنی چھُس وٕچھان، ربن کیٛاہ کیٛاہ چھِ تھٲمٕژ۔ خبر چشمن نظر روزیا نہ روزیا، خبر چشمن نظر روزیا نہ روزیا، پتو موتٕچ خبر روزیا نہ روزیا۔ بہٕ پھیران چھُس توے یِمن لال زارن۔ بہٕ پھیران چھُس توے یِمن لال زارن۔ خبر باغس بہار روزیا نہ روزیا، خبر باغس بہار روزیا نہ روزیا۔ بہٕ خوابس منٛز گژھان واتان مدینہ۔ بہٕ خوابس منٛز گژھان واتان مدینہ۔ خبر خوابس اثر روزیا نہ روزیا، خبر خوابس اثر روزیا نہ روزیا۔ غنیمت زندگی روزیا نہ روزیا۔ اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس کُن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف تہٕ شکر و صفات۔ درود و سلام ٲسِن بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد نماز عصر چھِ أسۍ اللہ تعالیٰ سٕنٛدِس گرس اندر أکِس مجلس نکاحس اندر وٕنکیٚنس حاضر۔ أسۍ منٛگو پننِس رۄبس ابتداہس اندرٕے، یِمن کٔرِن اللہ تعالیٰ ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ یتھ نکاحس بنٲیِن اللہ تعالیٰ خۄشحال نکاح۔ یِمن کٔرِن اسوٕنۍ زندگی عطا، کامیاب و کامران زندگی عطا، باقی تمام بانکاح جوڑن سان۔ آمین۔ أسۍ چھِ یتھ مسجد شریفس اندر سٲری الحمدللہ مسلمان۔ اور مسلمان آسنُے چھُ سون وقار، مقام تہٕ عزت۔ رنگ ہیٚکہِ اَسہِ الگ الگ ٲسِتھ، لائف سٹائل ہیٚکہِ اَسہِ الگ الگ ٲسِتھ، طرزِ کلام ہیٚکہِ اَسہِ الگ الگ ٲسِتھ، زینُن ہیٚکہِ اَسہِ الگ الگ ٲسِتھ، مینُن ہیٚکہِ اَسہِ الگ الگ ٲسِتھ۔ موبایل کٔرِو گوٚبرۍ بنٛد، ییٚتہِ چھُ میڈیا، یِہوٚے ترٛایہِ پتہٕ۔ لایِو مہٕ کٔرِو کٕہٕنۍ، موبایل کٔرِو سٲری بنٛد گوٚبرۍ میٲنۍ۔ ییٚتہِ چھُ میڈیا، یِہوٚے ترٛایہِ پتہٕ، أمۍ سُنٛد نمبر رٔٹِو تُہۍ۔ البتہٕ لایِو وغیرہ یہِ کٔرِو سٲری بنٛد گوٚبرۍ۔ اَسہِ ہیٚکہِ الگ الگ کار ٲسِتھ، الگ الگ رنگ ٲسِتھ، الگ الگ زٔمیٖنہِ ہُنٛد خطۂ ارض مسکن ٲسِتھ، روزنٕچ جاے ٲسِتھ، مگر یِمو چیٖزو سۭتۍ چھُنہٕ اِنسانس نہ کامیٲبی ہُنٛد دارمدار، نہ کامرٲنی ہُنٛد راز۔ اللہ تعالیٰ چھُ فرماوان، کامیٲبی میٖج تٔمِس، ییٚمِس اللہ تعالیٰ ہن ترٛےٚ اوصاف کٔرِ عطا۔ کٔژ اوصاف؟ ترٛےٚ اوصاف۔ امام مسلمن کتاب الزکاتس منٛز اوٚنمُت، امام ترمذین تہِ ترمذی شریفس منٛز اوٚنمُت۔ راوی چھُ عبداللہ بن عمر ابن العاص، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرماوان، قد افلح، بتحقیق گوٚو سُہ کامیاب۔ یِمو عربی پوٚرمُت آسہِ، تِمن چھُ معلوم، ییٚلہِ فعلِ ماضیَس پٮ۪ٹھ قد آسہِ، اَمہِ پتہٕ چھُنہٕ روزان شک و شبہ، اَمہِ پتہٕ چھُنہٕ روزان شک و شبہ۔ یتھ أسۍ ونان چھِ، اکھ گوٚو سکسیس، کامیٲبی، بیٛاکھ گوٚو سکسیڈ، he has been succeed، سُہ ہسا گوٚو کامیاب۔ بیٛاکھ گوٚو سُہ گژھِ کامیاب، he will be success، سُہ ہسا گژھِ کامیاب۔ بیٛاکھ گوٚو سُہ گوٚو کامیاب۔ یِہوٚے اسلوب چھُ ییٚتِس۔ قد افلح، بتحقیق گوٚو سُہ کامیاب۔ کُس؟ گۄڈنیُک صفت، من ہدی الی الاسلام۔ اسلام، ییٚمِس اللہ تعالیٰ ہن اسلامُک ہدایت کوٚر عطا، ییٚمِس رۄبن اسلامُک ہدایت کوٚر عطا، سُہ گوٚو کامیاب۔ أکِس رِوایتس اندر چھُ صحیح مسلم کہِ حوالہٕ، قد افلح من اسلم، بتحقیق گوٚو سُہ کامیاب ییٚمِس اسلام اننُک دیُت پروردگارن توفیق، ییٚمۍ اسلام اوٚن پننہِ زندگی اندر، ییٚمۍ اسلام مون پننہِ زندگی اندر، ییٚمۍ اسلام اپنوو پننہِ زندگی اندر، یُس اسلامس پتہٕ پتہٕ گوٚو پنٕنۍ لمحات کران بسر، سُہ گوٚو کامیاب۔ گۄڈنیُک وصف، ییٚمِس رۄبن کیٛاہ کوٚر عطا؟ اسلام۔ یہِ اسلام چھا میلان رنگہٕ سۭتۍ؟ رنگہٕ سۭتۍ چھا میلان؟ شکلہِ سۭتۍ چھا میلان؟ خطۂ ارضہٕ سۭتۍ چھا میلان؟ یہِ کٔمِس چھُ میلان؟ فمن يرد الله أن يهديه۔ سورہ نساء۔ رۄب فرماوان، فمن يرد الله أن يهديه۔ پس ییٚمِس رۄبِ کائنات یژھن، بہٕ کرٕ أمِس ہدایت، بہٕ کرٕ أمِس، پروردگار سٲنِس عیالس کر ہدایت، ونن والٮ۪ن کر ہدایتس پٮ۪ٹھ استقامت عطا، بوزن والٮ۪ن کر استقامت عطا۔ آمین۔ فمن يرد الله أن يهديه۔ پس ییٚمِس رۄب یژھن بہٕ کرٕ أمِس ہدایت، أمِس کیٛاہ دِوان رۄب؟ يشرح صدره للإسلام۔ أمۍ سُنٛد سیٖنہٕ کھولن پروردگار، أمۍ سُنٛد سیٖنہٕ کھولان پروردگار، أمۍ سُنٛد سیٖنہٕ کرن پروردگار کُشادٕ کمہِ خٲطرٕ؟ للإسلام۔ یہِ چھُ اسلام لبان پننِس سیٖنس اندر، یعنی اسلٲمی نوٗر لبان، اسلٲمی گاش لبان، اسلٲمی ہدایت لبان پننِس وجوٗدس اندر۔ یہِ چھُ صُبحن تہٕ شامن ترٛیٚیہِ ترٛیٚیہِ لٹہِ دۄہراوان۔ کٔژِ کٔژِ لٹہِ؟ نمازِ فجر پتہٕ تہِ، نمازِ مغرب پتہٕ تہِ۔ یہِ گژھِ پرُن۔ نمازِ فجر پتہٕ تہِ گژھِ ذِکر کرٕنۍ، نمازِ عصر پتہٕ تہِ گژھِ ذِکر کرٕنۍ، نمازِ مغرب پتہٕ تہِ گژھِ ذِکر کرٕنۍ۔ یُتھ نہٕ کٲنٛسہِ آسہِ یہِ خیال، یِم چھِ شاید ذِکرِ خلاف۔ نہ، دُنیاہس اندر چھُنہٕ کٕہٕنۍ مُسلمان یُس تۄہہِ رُکایہِ ذِکرِ نِش۔ ہیٚکیٛاہ کانٛہہ رُکٲیِتھ؟ ہیٚکیٛاہ کانٛہہ رُکٲیِتھ؟ البتہ چھِ سٲنۍ اَکٲے گُزٲرِش آسان، ذِکر ٲسۍتن، عمل یۄس تہِ آسہِ، سۄ طریٖقہٕ گژھٮ۪س آسُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرمو، اجتماعیت چھِ گژھان شروع۔ یاد گژھِ تھاوُن، لڑایہِ بغٲر، جھگڑٕ بغٲر۔ اجتماعیت چھُ شروع گژھان ییٚمہِ ساتہٕ امام صٲب چھُ کران تکبیرِ تحریمہ۔ امام صٲبن ییٚلہِ کوٚر اللہ اکبر، مقتدی چھِ پتہٕ کنۍ کران اللہ اکبر۔ وۄنۍ ہیٚکہِ نہٕ مقتدی پانہٕ نہ رکوعس ؤسِتھ، نہ سجدس ؤسِتھ، نہ سلام پھِرِتھ۔ ہیٚکیٛاہ؟ وۄنۍ چھُ أمِس ماتحت روزُن کٔمِس؟ امام صٲبس۔ گٔے اجتماعیت شروع ییٚمہِ ساتہٕ امام صٲبن کوٚر اللہ اکبر۔ اتھ چھِ زٕ ناو۔ اکھ ناو چھِ اتھ ونان تکبیرۃ الاولیٰ، تکبیرۃ، گۄڈنیُک تکبیر۔ بیٛاکھ ناو چھُ اتھ تکبیر تحریمہ، یعنی امہِ پتہٕ چھِ گژھان سارے دُنیٲوی کامہِ حرام۔ وۄنۍ ہیٚکیٛاہ کھٮ۪تھ کانٛہہ؟ وۄنۍ ہیٚکیٛاہ چٮ۪تھ کانٛہہ؟ وۄنۍ ہیٚکیٛاہ کانٛہہ ہیوٚر کُن وٕچھِتھ؟ ہیٚکیٛاہ؟ وۄنۍ ہیٚکیٛاہ کانٛہہ پانہٕ ؤنۍ کلام کٔرِتھ؟ ہیٚکیٛاہ؟ امہِ پتہٕ چھِ گژھان سارے دُنیٲوی کامہِ حرام۔ یہِ اجتماعیت چھِ امے سۭتۍ شروع گژھان۔ اور مۄکلان کر چھِ؟ ییٚمہِ ساتہٕ امام صٲب چھُ کران السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ۔ ہیٚچھُن گژھِ، لڑٲے گژھِ نہٕ ژوٚوٕنۍ۔ اکہِ دۄہ چھِ سلام پھِرمٕژ رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ پھِران دۄن طرفن سلام۔ اکہِ دۄہ پھِرکھ سلام، امام ابو داؤدن اوٚنمُت کتاب الصلاتس منٛز۔ اکہِ دۄہ پھِرکھ سلام، السلام علیکم ورحمۃ اللہ وبرکاتہ، السلام علیکم ورحمۃ اللہ۔ اگر از کرِ امام صٲب پٹنہٕ یا اسلام آباد کُنہِ ساتہٕ، السلام علیکم ورحمۃ اللہ وبرکاتہ، السلام علیکم ورحمۃ اللہ، اختلاف گژھِ، گژھِ نا؟ ہے، امام صٲبس گٔے سلام غلط۔ دراصل چھُنہٕ اسہِ آسان پوٗرٕ علم، پوٗرٕ علم۔ یِم حج آسن گٔمٕتۍ کران، یِمو عمرہ آسہِ کوٚرمُت، تتہِ چھِ جنازس پھیران اکے طرفہٕ سلام۔ جنازس پھیران، جنازس پھیران۔ اگر ییٚتہِ پھیرو، حالت روزِ نا ٹھیٖک کِنہٕ خراب گژھن؟ ٹھیٖک روزِ کِنہٕ خراب گژھن؟ خراب کیازِ گژھن؟ دٔپِو، اسہِ آسہِ نہٕ علم، اسہِ آسہِ نہٕ علم۔ جنازس ہٮ۪کو اکے طرفہٕ تہِ پھِرِتھ سلام۔ بہٕ چھُس ہیٚچھناوان، اوے چھُس بہٕ یِم کتھٕ ونان۔ ذِکِر گژھِ کرٕنۍ، مگر کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ ووٚن، یِتھ پٲٹھۍ نُسخہٕ دیُت اسلامن۔ ییٚلہِ امام صٲبن کوٚر السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ، وۄنۍ کٔرِو تُہۍ ذِکِر، وۄنۍ کٔرِو تُہۍ دُعا، وۄنۍ پٔرِو تُہۍ سبحان اللہ، وۄنۍ پٔرِو تُہۍ الحمدللہ، وۄنۍ پٔرِو تُہۍ اللہ اکبر، وۄنۍ پٔرِو تُہۍ درود پاک، وۄنۍ پٔرِو تُہۍ آیت الکرسی۔ وۄنۍ یہِ کینٛژھا تۄہہِ مسنوٗن کلمات پٔرِو، یِم چھِ انفرٲدی طور۔ کیٛاہ چھِ؟ وۄنۍ گٔے انفرٲدیت۔ میون گوٚبُر تھٲیزیو یاد۔ یتھ شیخن تہِ ونیو، شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، ذِکرِ حق کر تو زٮ۪و دِتھ تالس، دٮ۪و یرادٕ ہٕنٛز زالس منٛز۔ کٲشُر چھُ، کیٛاہ چھُ؟ کٲشِر پٲٹھی ووٚنُن۔ دوٚپُن، ذِکرِ حق کر تو زٮ۪و دِتھ تالس، دٮ۪و یرادٕ ہٕنٛز زالس منٛز۔ تَلہٕ سا تُہۍ دِیِو پنٕنۍ زٮ۪و تالس، تُہۍ وٕچھِو بَڑِ پھوریا پھوریا۔ یِہوٚے گٔے ذِکِر۔ ذِکرِ حق کر تو زٮ۪و دِتھ تالس، دٮ۪و یرادٕ ہٕنٛز زالس منٛز۔ تیٚلہِ کری ذِکِر قبوٗل، تیٚلہِ کری عمل قبوٗل، تیٚلہِ کری کانٛہہ تہِ قدم قبوٗل پروردگار، ییٚلہِ طریٖقہٕ آسی محمد رسول اللہ صلی اللہ علیہ وسلم۔ صُبحن تہِ گژھِ پرُن ترٛیٚیہِ لٹہِ، شامن تہِ گژھِ پرُن ترٛیٚیہِ ترٛیٚیہِ لٹہِ۔ کیٛاہ گژھِ پرُن؟ ترٛیٚیہِ ترٛیٚیہِ لٹہِ، انفرٲدی طور پرُن گژھِ۔ رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ کٔژِ کٔژِ لٹہِ؟ ترٛیٚیہِ ترٛیٚیہِ لٹہِ۔ مگر معنی تہِ گژھِ زانُن۔ وۄنۍ ہیٚژٕن قیامتٕکۍ آثار گژھٕنۍ نموٗدار، ہیٚتِن نہ گژھٕنۍ؟ وٕنہِ تہِ چھَنہٕ اَسہِ پتہٕے أسۍ کیٛاہ چھِ پران، أسۍ کیٛاہ چھِ؟ امام صٲبن گژھِ ونُن، یہِ أسۍ پران چھِ، اَسہِ ؤنۍتو اَمیُک ترجمہٕ، اَسہِ ؤنۍتو اَمیُک معنی۔ گوٚو رضیت باللہ ربا، بہٕ چھُس رٲضۍ، میون رۄب چھُ حضرت اللہ، مےٚ پالن وول، مےٚ دستگیری کرن وول، مےٚ رزق دِنہٕ وول، مےٚ شفا دِنہٕ وول، مےٚ وِرگٔمژِ نایہِ تار دِنہٕ وول پروردگار۔ بہٕ چھُس رٲضۍ، میون رۄب چھُ حضرت اللہ۔ رۄب گوٚو پرورش کرن وول، رۄب گوٚو یٲری کرن وول، رۄب گوٚو شفا کرن وول، رۄب گوٚو کمزورس طاقت دِنہٕ وول، رۄب گوٚو سٲنۍ ہم تہٕ غم ژٔلراون وول۔ بہٕ چھُس رٲضۍ، میون رۄب چھُ حضرت اللہ۔ گۄڈٕنیُک، رضیت باللہ ربا وبالاسلام دینا۔ بہٕ چھُس رٲضۍ، میون دیٖن چھُ اسلام، میون دیٖن چھُ اسلام۔ دیٖن کیٛاہ گوٚو؟ دیٖن گوٚو way of life, way of زندگی گُزارنُک طریٖقہٕ، زندگی گُزارنُک۔ یہِ کِتھ پٲٹھۍ گُزارٕ بہٕ؟ یِتھ پٲٹھۍ مےٚ وَنہِ اسلام، یِتھ پٲٹھۍ مےٚ وَنہِ۔ بہٕ چھُس رٲضۍ، میون دیٖن چھُ اسلام۔ کٔژ چیٖز گٔے؟ ترٛیٚیِم تہِ، وبمحمد صلی اللہ علیہ وسلم نبیا۔ بہٕ چھُس رٲضۍ، میون وتہٕ ہاوُک، میون رہبر کامل، میون رہبر اعظم چھُ محمد رسول اللہ صلی اللہ علیہ۔ یِتھ پٲٹھۍ مےٚ پنُن رہبر وَنہِ، بہٕ کرٕ تِتھے پٲٹھۍ۔ یی چھُ خطبہ نکاح۔ خطبہ نکاح چھَنہٕ لڑٲے آسان۔ خطبہ نکاح چھُ یی۔ یعنی وۄنۍ چھُ مےٚ خاندر آز، بہٕ پرٛژھٕ أتھۍ اسلامس، بہٕ پرٛژھٕ أمۍ سٕے رہبر کامل جناب محمد رسول اللہ صلی اللہ علیہ۔ تِموٕے ووٚن مےٚ، ییٚلہِ نیٚچوٗ گژھِ بالغ، ییٚلہِ کوٗر گژھِ بالغ، تٔمِس کٔرۍزِ نکاح، تٔمِس کٔرۍزِ۔ اگر نہٕ کوٚرتھس بالغ گژھنہٕ پتہٕ، اگر کوٗر یا نیٚچوٗ گوٚوُے گۄناہ گار، رۄب دِیِن سانٮ۪ن گوٚبرن نجات، سانٮ۪ن کورٮ۪ن نجات، سانٮ۪ن کورٮ۪ن ؤلِن حیہُک لباس، سانٮ۪ن گوٚبرن ؤلِن حیہُک لباس۔ اسہِ کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن کٔرِن پردٕ پوشی، یِم بانِکاح تِمن تہِ کٔرِن پروردگار حیا عطا، یِم نہٕ وُنہِ نکاحس منٛز آمٕتۍ گنڈنہٕ تِمن تہِ کٔرِن حیا عطا۔ آمین یا رب العالمین۔ ییٚلہِ بالغ گژھِ پنُن اولاد، أمِس کٔرۍزِ نکاح۔ اگر نہٕ نکاح کوٚرتھس، اگر یہِ گۄناہ گار گوٚوُے، ییٖتیٛاہ یِم چھِ مُجرِم رۄب سٕنٛدِ دربار، تیٖتیٛاہ چھِو گرِکۍ زِٹھۍ تہِ مُجرِم رۄب سٕنٛدِ دربار۔ کتھ چھا فکرِ تران؟ اگر نہٕ نکاح کوٚرتھس، اگر یہِ one way or other way گوٚوُے ڈیٹریکٹ، ڈیویٹ، اگر یہِ بے حیٲیی ہٕنٛز کامہِ منٛز گوٚوُے ملوث، ییٖتیٛاہ یِم چھِ گۄناہ گار، ییٖتیٛاہ چھِ یِہِنٛدۍ سرپرست تہِ گۄناہ گار۔ اوے چھُ نکاح، کُنہِ ساتہٕ چھُ نکاح فرض، عام حالتن منٛز چھُ نکاح سُنت، کُنہِ ساتہٕ چھُ نکاح حرام۔ یہِ گژھِ آسٕنۍ اَسہِ پتہ مُسلمانس، نکاح کر چھُ فرض، نکاح کر چھُ سُنت، نکاح کر چھُ حرام۔ نکاح چھُ فرض ییٚمہِ ساتہٕ لڑکس تہٕ لڑکی باسہِ، بہٕ ہٮ۪کہٕ نہٕ سیلف کنٹرول حٲصِل کٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ پننِس پانس پٮ۪ٹھ کنٹرول لٔبِتھ، بہٕ گژھٕ وۄنۍ one way or other way گۄناہ گار۔ أمِس چھِ یہِ ترٛیش سخ لٔجمٕژ، أمِس چھِ یہِ ترٛیش ہُمراوٕنۍ، أمِس چھِ یہِ پیاس بُجاوٕنۍ۔ امہِ ساتہٕ at that time it is compulsory، امہِ ساتہٕ چھُ نکاح فرض۔ امہِ ساتہٕ کیٛاہ چھُ نکاح؟ بہٕ اوسُس از صُبحٲے گرِ، مےٚ نِش چھِ یِوان مُختٔلِف معاملات۔ از تہِ آیہِ صُبحن زٕ ژور جمٲژ 7 بجہِ پٮ۪ٹھٕے۔ اکھ جماعت آیہِ، تِمن ٲس بٔچی تہِ سۭتۍ۔ بٔچی چھِ 30 ؤرِش۔ کٔژ ؤرِش؟ بٔچی چھِ ونان، بہٕ چھَس خانٛدرس قٲبِل، مےٚ کٔرِو خانٛدر، مےٚ کٔرِو۔ مگر وُنہِ چھِنہٕ سرپرست تیار گژھان کینٛہہ۔ کتھ چھےٚ فکرِ تران؟ ہیٚکیٛاہ ؤنِتھ بٔچی؟ ہیٚکیٛاہ ؤنِتھ لڑکہٕ؟ ہیٚکہِ ؤنِتھ۔ تۄہہِ ونہٕ بہٕ مثال اکھ۔ مجلس منٛز چھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یکدم آیہِ خاتوٗن اکھ۔ أمۍ کوٚر عرض، بہٕ چھَس کران ہِبہٕ پان، یعنی بہٕ چھَس یژھان تۄہہِ سۭتۍ نکاح کرُن۔ کٔمِس ووٚنُن؟ رسول اللہ صلی اللہ علیہ وسلمس۔ رسول اللہ صلی اللہ علیہ وسلمن اوس اجازت۔ اَسہِ چھُ زیادٕ کھۄتہٕ زیادٕ ہٮ۪کو أسۍ ژور گرٕ واجنہِ بیک ٹایم تھٲیِتھ، ژور نکاح۔ کٔژ؟ نہ حظ، تۄہہِ گوٚو مُشکِلٕے پہم۔ کٔژ حظ؟ ژور۔ یہِ چھُس نہٕ بہٕ وَنان، یہِ چھُ قرآن وَنان۔ فَانكِحُوا مَا طَابَ لَكُم مِّنَ النِّسَاءِ مَثْنَىٰ وَثُلَاثَ وَرُبَاعَ۔ اصلی چھُ گۄڈٕ ہٲیِتھ سورہ نساءس منٛز، مستوراتن سۭتۍ کٔرِو نکاح یِم تۄہہِ پسند چھو، دۄن دۄن سۭتۍ۔ کٔژن کٔژن سۭتۍ؟ گۄڈٕ چھُ زٕ، مثنیٰ وثلاث، ترٛٮ۪ن سۭتۍ، ورباع، بیٚیہِ کٔژن سۭتۍ؟ گۄڈٕ چھِ زٕ، پتہٕ کٔژ چھِ؟ پتہٕ کٔژ چھِ؟ پتہٕ وٕچھِو قرآن کیٛاہ وَنان، فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فَوَاحِدَةً۔ ہرگاہ ژےٚ خوف آسہِ، بہٕ ہٮ۪کہٕ نہٕ دۄن سۭتۍ کٔرِتھ عدل و انصاف، ترٛٮ۪ن سۭتۍ کٔرِتھ عدل و انصاف، ژورن سۭتۍ کٔرِتھ عدل و انصاف، فواحدہ، تیٚلہِ چھِ چانہِ خٲطرٕ اَکٲے کٲفی۔ تیٚلہِ چھِ چانہِ خٲطرٕ، اگر نہٕ دۄن ہیٚکٮ۪کھ انصاف کٔرِتھ، عدل کٔرِتھ، ترٛٮ۪ن ژورن ہیٚکٮ۪کھ کٔرِتھ، تیٚلہِ چھِ اَکٲے کٲفی۔ مگر رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ ٲس ژورو کھۄتہٕ زیادٕ۔ اتھ چھُ سورہ احزاب پرُن، خاصة لك من دون المؤمنين۔ یہِ ژورو علاوٕ چھُ تُہنٛدِ خٲطرٕ اجازت، یہِ بنہِ نہٕ اُمتی سٕنٛدِ خٲطرٕ اجازت۔ یہِ کٔمِس اوس اجازت؟ رسول اللہ صلی اللہ علیہ وسلم۔ تِمن آیہِ خاتوٗن اکھ، بہٕ حظ چھَس یژھان تۄہہِ سۭتۍ نکاح کرُن۔ راوی کران بیان، فنظر الیہا، أمِس کُن تُل چشمانِ مبارک رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ جُکایکھ چشمانِ مبارک۔ یہِ اوس اشارٕ، مےٚ چھُنہٕ وٕنکیٚس نکاح کرُن۔ اَتہِ اوس صحابی اکھ، أمۍ ووٚن، تیٚلہِ چھِ مےٚ کران جوٲنی تقاضہٕ، بہٕ کرٕ أمِس خاتوٗنہِ سۭتۍ نکاح۔ محمد صلی اللہ علیہ وسلم چھِ پیغمبر، پیغمبر صلی اللہ علیہ وسلم چھِ آسان اُمتٕکۍ روحٲنی مٲلۍ۔ روحٲنی مٲلِس ووٚتھ پنُن نیٚچُو، روحٲنی نیٚچُو، دوٚپُن، بہٕ کرٕ تیٚلہِ أمِس سۭتۍ نکاح۔ اگر آز ونہِ پٹنس اندر، وارمحلہ ٹنٛگہٕ پورس اندر، اگر آز ونہِ نیٚچُو مٲلِس، ابا، بہٕ چھُس نکاحس ووتمُت، أمِس کیٛاہ ونہِ؟ ہے، سخ بے حیا چھُ یہِ۔ أمۍ ووٚن مٲلِس، مےٚ کر نکاح۔ اگر کوٗر ونہِ، دپہِ مٲلِس، بہٕ چھَس نکاحس وٲژمٕژ، مےٚ کر، کورِ کیٛاہ چھُ؟ اجازت۔ نیٚچِس کیٛاہ چھُ؟ مگر ییٚتہِ چھُ کورٮ۪ن تہٕ نیٚچِیَن غلط وتھ اختیار کرنُک اجازت، مگر مٲلِس چھُنہٕ بوہڑن وننسٕے مےٚ کر نکاح۔ بوہڑن چھا وننس؟ عزیزو، شفیقو، ییٚمہِ ساتہٕ لڑکن باسہِ، لڑکِیَن باسہِ، أسۍ ہٮ۪کو نہٕ پننِس پانس پٮ۪ٹھ کنٹرول کٔرِتھ کینٛہہ، امہِ ساتہٕ چھُ یہِ فرض۔ امہِ ساتہٕ کیٛاہ چھُ یہِ؟ مول تہِ گژھِ حساس آسُن، بوے تہِ گژھِ حساس آسُن، پِتُر تہِ گژھِ حساس آسُن، سرپرست گژھن بیدار آسٕنۍ۔ ییٚلہِ تِمن باسن پننٮ۪ن بچین نِش تِم حرکات، پننٮ۪ن بچن نِش تِم حرکات، یِم ہسا چھِ نکاحس وٲتمٕتۍ، یِمن پزِ تِمن نکاح۔ ہتہٕ حض مولوی صٲب، امہِ خٲطرٕ ما چھُ گۄڈٕنیتھ نوکری ضروٗرت؟ امہِ خٲطرٕ ما چھُ گۄڈٕنیتھ ضروٗرت یہِ گژھِ بنُن ہاے کلاس بزنس مین؟ أمِس گژھِ 1 لچھ رۄپیہِ سورس آف انکم آسُن منتھلی؟ نہ، یہِ چھُنہٕ ضروٗری کینٛہہ۔ زٕ چیٖز گژھن آسٕنۍ لڑکس، یا گژھِ یہِ ہٮ۪کُن مہر دِتھ، بیٚیہِ گژھِ یہِ نارمل لایف پننہِ خاندارنہِ ہٮ۪کُن عطا کٔرِتھ، یعنی نانہٕ نفقہٕ، پلو پوشاک تہٕ شیلٹر۔ ضروری نہیں ہے کہ ہر دن گوشت ہونا چاہیے، ضروری نہیں ہے کہ اس کے لیے الگ سے مکان ہونا چاہیے، ضروری نہیں ہے کہ اس کو اکنامکلی اتنا ہونا چاہیے، اتنا ہونا چاہیے۔ اگر یہِ رۄپیس 10,000، 20,000 آسہِ رٮ۪تس زینان، یہِ ہیٚکہِ پننہِ خاندارنہِ شیلٹر دِتھ، پننہِ خاندارنہِ دۄن وقتن ہُنٛد غذا دِتھ، پلو پوشاک أنِتھ، أمۍ سٕنٛدِ خٲطرٕ چھُ کٲفی تہٕ شٲفی۔ أمۍ سٕنٛدِ خٲطرٕ چھُ کٲفی تہٕ شٲفی۔ فرمووُکھ، یہِ چھُ فرض تہِ۔ کُنہِ ساتہٕ چھُ نکاح حرام، کُنہِ ساتہٕ چھُ نکاح کر چھُ حرام؟ اگر نہٕ لڑکس آسہِ پننِس گرٕ بٲژ سٕنٛدۍ حقوٗق نکھوالنُک طاقت۔ گرٕ بٲژ سٕنٛدۍ چھِ آسان دۄیہِ قٕسمٕکۍ حقوٗق، اکھ گٔے اکنامکل رائٹس، بیٚیہِ گٔے فزیکل رائٹس۔ اکھ گٔے مٲلی حقوٗق، بیٚیہِ گٔے جسمٲنی حقوٗق۔ یِمن گوٚبرن دۄشوے حقوٗق نکھوالنُک طاقت آسہِ، جسمٲنی حقوٗق تہِ تہٕ مٲلی حقوٗق تہِ، تِم کٔرۍزیو نکاح، تِم کٔرۍزیو۔ فَإِنَّهُ أَغَضُّ لِلْبَصَرِ وَأَحْصَنُ لِلْفَرْجِ۔ امہِ نکاح کرنہٕ سۭتۍ دیٖوٕ اللہ تعالیٰ چشمن جُکاو، شرم گاہس کروٕ حفاظت عطا ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اگر نہٕ وۄنۍ لڑکس آسہِ جسمٲنی طاقت پننِس گرٕ بٲژ سٕنٛدۍ حقوٗق نکھوالنُک، بہٕ ونہٕ تۄہہِ کٲشِر پٲٹھۍ، کینٛہہ چھِ تھاوان کھٔٹِتھ، پتہٕ چھِ ریٚتۍ کھنٛڈۍ نیران، یہِ نہ سا چھُ قابلِ مرد، یہِ ہسا چھُ دیٖن، اوے چھُس بہٕ ونان۔ کینٛہہ چھِ تھاوان کھٔٹِتھ، تِم چھِنہٕ ہٮ۪کان پننِس گرٕ بٲژس جسمٲنی طور حق ادا، یُس یہِ کھٔٹِتھ تھاوُن چھُ، اتھ چھِ ونان دھوکہٕ اور یہِ چھُ حرام۔ یہِ کیٛاہ چھُ؟ یہِ چھُ حرام۔ کیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرمو، "من غشنا فلیس منا"، ییٚمۍ میٲنۍ اُمتین دھوکہٕ دیُت، سُہ چھُنہٕ میانہِ اُمتُک اُمتی۔ تٔمِس دیُت پننہِ اُمت منٛز دکہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا لڑکی آسہِ کُنہِ قٕسمٕچ کمزوری، یاد گژھِ تھاوُن، کُنہِ ساتہٕ ہیٚکہِ بچی ٲسِتھ کُنہِ قٕسمٕچ کمزوری فزیکلی، کُنہِ ساتہٕ ہیٚکہِ لڑکس ٲسِتھ، یاد گژھِ تھاوُن۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد، أکِس خاتوٗنہِ دیُتُکھ طلاق، أکِس خاتوٗنہِ دیُتُکھ، ناو اوسُس فاطمہ، کیٛاہ اوسُس ناو؟ فاطمہ بنت قیس۔ طلاق دیُت أمِس گۄڈٕنِکۍ خاندارن۔ وۄنۍ چھِ أمِس عدت گُزارٕنۍ۔ طلاقس چھِ عدت 3 رٮ۪تھ تہٕ 10 دۄہ، 3 رٮ۪تھ تہٕ اگر أمِس بچہِ آسہِ، أمِس گۄڈٕنِکِس خاوندٕ سُنٛد، تیٚلہِ چھِ عدت وضعِ حمل، تیٚلہِ چھِ عدت وضعِ، یوٚتام یہِ پننِس بچس ولادت، یوٚتام یہِ پننِس بچس ولادت دِیہِ۔ رسول اللہ صلی اللہ علیہ وسلمو سوٗز یہِ أکِس گرس، فرموس، گژھ گُزار أتھی عدت۔ وۄنۍ ییٚلہِ عدت گُزرے، مسلہٕ تھٲیزیو یاد، یِمن 3 رٮ۪تن تہٕ 10 دۄہن درمیان ہیٚکہِ نہٕ أمِس کٕہٕنۍ مرد سوٗزِتھ پیغامِ نکاح۔ وُنہِ چھُ آسان طلاق گژھنٕے، یورٕ چھُ سوزان پیغام، یہِ چھُنہٕ شرعی طور صحیح۔ ییٚلہِ عدت گُزرے، أمِس سوٗز دۄیو مردو پیغامِ نکاح۔ اکھ اوس معاویہ رضی اللہ تعالیٰ عنہ، بیٚیہِ اوس ابو جہم۔ أکِس اوس ناو معاویہ، بیٚیِس ٲس کُنیت ابو جہم۔ یہِ آیہِ مشورٕ کرنہِ پننِس روحٲنی مٲلِس محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُس، دۄیو منٛز چھُنہٕ کٲنٛسہِ سۭتۍ کرُن، دۄیو منٛز چھُنہٕ۔ تۄہہِ کیٛاہ آو امہِ تل سمجھ؟ امیُک مطلب گوٚو، ییٚلہِ کورِ مول یا گوٚبرٕ مول کٲنٛسہِ پرٛژھنہِ یِیہِ، مےٚ حض چھُ چٲنِس گامس منٛز کرُن پننِس بچس نکاح یا پننہِ بچی نکاح، گامہٕ کٮ۪ن یِمن مُسلمانن چھُنہٕ کھٔٹِتھ تھاوُن کِہیٖنۍ۔ یہِ لڑکہٕ کیُتھ چھُ، یہِ گرٕ کیُتھ چھُ، یہِ خاندان کیُتھ چھُ، یِمہٕ ہُنٛد کیٛاہ چھُ behaviour towards womens, towards society, towards humanity، یہِ سورُے چھُ ڈِسکلوز کرُن، یہِ سورُے چھُ اوپن کرُن، یہِ سورُے چھُ ونُن۔ امہِ ساتہٕ چھُنہٕ کھٔٹِتھ تھاوُن۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو أمِس، دۄیو منٛز دِمے نہٕ بہٕ کٲنٛسے سۭتۍ مشورٕ کرنہٕ۔ کیٛازِ حض؟ فرمووُس، دۄیو منٛز چھُ اکھ، تٔمِس چھَنہٕ وسان پھیٚکہِ پٮ۪ٹھ لوٗرٕے، سُہ چھُ لایان پننٮ۪ن خاندارنٮ۪ن۔ اللہ اکبر۔ سُہ چھُے پننٮ۪ن خاندارنٮ۪ن لایان، لہذا دِمے نہٕ بہٕ أمِس سۭتۍ مشورٕ نکاح کرنُک۔ اللہ اکبر۔ بیٛاکھ چھُے غریٖب، تتہِ یی گوٚبرا سختی۔ بیٛاکھ چھُے غریٖب، تتہِ یی۔ دۄیو منٛز دِیی نہٕ کٲنٛسے سۭتۍ نکاح کرنُک اجازت تہٕ مشورٕ محمد رسول اللہ صلی اللہ علیہ۔ تیٚلہِ کٔمِس سۭتۍ کرکھ نکاح؟ تیٚلہِ کر ژٕ نکاح ییٚمِس سۭتۍ بہٕ دِمے مشورٕ۔ رسول اللہ صلی اللہ علیہ وسلم تہِ فرماوان کورِ مٲلِس، ییٚلہِ نکاح آسی کرُن، کٔمِس سۭتۍ کرکھ؟ بہٕ وَنَے کورِ مٲلِس کیٛاہ مشورٕ چھُ۔ فرموس، اذا خطب الیکم من ترضون دینہ و خلقہ۔ ییٚلہِ کورِ مٲلِس سوزِ سُہ لڑکہٕ پیغام یُس دینی طور تہٕ اخلٲقی طور آسہِ سٮ۪ٹھاہ رُت، فزوجوہ، أمِس لڑکہٕ سُنٛد پیغام کٔرزیو قبوٗل، أمِس لڑکہٕ سُنٛد پیغام کٔرزیو۔ اگر دیندارن دکہٕ دیُتوٕ، وَإِن لَمْ تَفْعَلْ، ہرگاہ دیندارن دکہٕ دیُتوٕ، تیٚلہِ روٗزیو تیار، تَکُنْ فِتْنَةٌ فِي الْأَرْضِ وَفَسَادٌ عَرِیضٌ، تیٚلہِ گژھِوٕ زٔمیٖنس پٮ۪ٹھ فتنہٕ بپا، تیٚلہِ گژھِوٕ فساد بپا، یُس آز چھُ گوٚمُت، یُس آز چھُ۔ تۄہہِ چھو پتہ کٔشیٖرِ منٛز کم ایشوٗ چھِ آز؟ چھو پتہ؟ کٔشیٖرِ منٛز چھِ زٕ بٔڑۍ ایشوٗ آز۔ گۄڈٕنیُک ایشوٗ چھُ، ییٚتہِ چھِ لڑکہٕ تہٕ لڑکی شراب چٮ۪وان، ڈرگ ایڈِکٹ بنیمٕژ۔ بنیمٕژ چھا؟ چھو پتہ کۭتیاہ چھِ؟ کۭتیاہ چھِ؟ آفِشلی چھِ ونان 13.5 لچھ۔ 13.5 لچھ لڑکہٕ تہٕ نمبر 1۔ نمبر 2 ایشوٗ چھُ آز برننگ ایشوٗ۔ ییٚتہِ چھِ نکاح کرنہٕ پتہٕ 100 منٛز 30 نکاحن صرف 6 رٮ۪تھ تہٕ ؤری نیران۔ کتھ تھٲیزیو یاد، زٕ ایشوٗ چھِ بٔڑۍ از ویلی۔ اکھ گوٚو ڈرگُک، بیٚیہِ گوٚو یُس رشتہٕ جوڑنہٕ چھُ یِوان۔ 6 رٮ۪تن منٛز تہٕ أکِس ؤریَس منٛز چھِ 100 نکاحو منٛز 30 نکاح بریک گژھان۔ رشتس چھِنہٕ 6 رٮ۪تھ تہِ نیران، رشتس چھُنہٕ ؤری تہِ نیران۔ وجہ؟ دۄشوٕنی طرفن چھِ دیندٲری ہٕنٛز کمی آسان۔ نہ چھِ لڑکس آسان پتہ مےٚ کیٛاہ چھُ حقوٗق، نہ چھِ بچی آسان پتہ مےٚ کیٛاہ چھِ۔ ییٚتہِ چھِ برونٛٹھٕے کران نکاح، معاف کٔرۍزیو، لڑکہٕ تہِ آسان گرے، لڑکی تہِ آسان گرے۔ یہِ گٔژھ آسٕنۍ لڑکی تہِ حٲضِر، لڑکہٕ تہِ حٲضِر۔ تِمن ونہٕ ہاو تۄہہِ کیٛاہ حقوٗق چھِو، تِم تھٲیوٕ گرِ۔ بہٕ کٔمِس وَنہٕ؟ چھُنہ سونٛچہِ لایق کتھ؟ تُہۍ سوٗنٛچِو تھوڑا۔ لڑکہٕ تہِ چھُ پننہِ گرِ، لڑکی تہِ چھِ پننہِ گرِ۔ یہِ کُس اوس بوزناوُن؟ لڑکہٕ تہٕ أمسٕے اوس نہ فِکرِ تارُن نکاح کیٛاہ گوٚو، أمسٕے اوس نہ فِکرِ تارُن حقوٗق کیٛاہ گوٚو۔ مگر ییٚتہِ چھِ دَپان، یہِ تھٲیِو برونٛٹھٕے مۄکلٲیِتھ، کیٛازِ اَمہِ پتہٕ گژھِ نہٕ پتہٕ ڈِسٹرب گژھُن پژھٮ۪ن کینٛہہ۔ کَمہِ دۄہ؟ ییٚمہِ دۄہ رۄخصتی آسہِ، پتہٕ چھِ رِستہٕ کھیٚنۍ، پتہٕ چھِ کباب کھیٚنۍ، پتہٕ گژھِ ہَشہِ کٲنٛٹ آسُن، پتہٕ گژھِ نۄشہِ کٲنٛٹ آسُن، پتہٕ گژھِ پیسٹری آسٕنۍ، پتہٕ گژھِ رسم آسُن، پتہٕ گژھِ رِواج آسُن۔ مسجدن منٛز پرناوو نکاح، گرِ کرو پتہٕ یورپن کلچر، ویسٹرن کلچر، تتہِ کرو اسراف، تتہِ کرو تبذیر، تتہِ کرو فضوٗل خرچی۔ یہِ مت کٔرۍتو۔ مشورٕ چھُ میون۔ وٕچھ کیٛاہ چھُ مشورٕ۔ اکھ ٲسۍتوکھ لڑکہٕ تہِ انان، بیٚیہِ ٲسۍتوکھ بچی تہِ انان۔ کٔژ گٔے؟ زٕ۔ بیٚیہِ چھُ میون مشورٕ، 6 رٮ۪تھ برونٛٹھ، ؤری برونٛٹھ مت ٲسۍتو تھاوان نکاح پٔرِتھ۔ چھُ میون مشورٕ۔ اجازت چھُ، مگر میون مشورٕ چھُ، مےٚ یۄس سوسایٹی چیک کٔر، یِم نکاح ؤری برونٛٹھ، 6 رٮ۪تھ برونٛٹھ چھِ کرنہٕ یِوان، تِمن نکاحن چھُ رۄخصتی برونٛٹھٕے بعضے گژھان اختلاف۔ کیٛازِ آز چھُنہ گۄڈَے فون دِنہٕ یِوان۔ کیٛاہ یِوان دِنہٕ؟ یِم چھِ نکاح کرنہٕ پتہٕ پانہٕ ؤنۍ سمکھان۔ کیٛاہ چھِ؟ بعض اوقاتن اندر چھِ یِمن کتھِ منٛز گژھان، تُل تراوس منٛز گژھان ہیوٚر تہٕ بۄن، اور یِمن چھُ رۄخصتی برونٛٹھٕے گژھان پانہٕ ؤنۍ اختلاف۔ نتیٖجہٕ چھِ نیران، مٲلِس تہِ چھُ پٮ۪وان پچھتاوُن، ماجہِ تہِ چھُ پٮ۪وان پچھتاوُن، بستی تہِ چھُ پٮ۪وان پچھتاوُن، رشتہٕ دارن تہِ چھُ پٮ۪وان پچھتاوُن۔ رۄخصتی تہٕ نکاح ٲسۍتو یکجاہ کران، رۄخصتی تہٕ نکاح ٲسۍتو یکجاہ کران۔ اکثر رشتہٕ چھِ وٕنکیٚس بریک گژھان، تِمن چھِ آسان ؤری برونٛٹھ نکاح پٔرِتھ، تِمن چھِنہٕ پتہٕ 6 رٮ۪تھ تہِ نیران۔ تِم چھِ برونٛٹھٕے پتہٕ نکاح برونٛٹھٕے، اللہ بچٲیِن، اللہ بچٲیِن، رۄخصتی برونٛٹھٕے طلاقس اندر یِوان۔ دیٖندٲری تھٲیِو ملحوظ، رسم رٮ۪واج یِم أنِو بٕتھِ۔ دیٖندارس آسہِ پتہ خاندارِنۍ گٔے کیٛاہ، دیٖندارس آسہِ پتہ خاندار گوٚو کیٛاہ، دیٖندار خاندارس آسہِ پتہ فرمو محمد رسول اللہ۔ دیٖندار خاندار آو در خدمت محمد رسول اللہ۔ دوٚپُن، ما حق المرأة علی الزوج؟ مےٚ حظ کوٚر خاندر، مےٚ وَن تہٕ مےٚ کیٛاہ چھِ خاندارنہِ ہٕنٛدۍ حقوٗق؟ ییٚتہِ زَن پرٛژھو آز وارمیلا ٹٮ۪نٛگہٕ پورِ کِس مُسلمانَس، پَتہ چھےٚ یا خاندارنہِ ہٕنٛدۍ کیٛاہ چھِ حقوٗق؟ پَتہ چھا اَسہِ؟ یہِ آو مہراز، دوٚپُن، مےٚ وَن تہٕ مےٚ کیٛاہ چھِ خاندارنہِ ہٕنٛدۍ حقوٗق؟ رسول اللہ صلی اللہ علیہ وسلمو فرمو أمِس لڑکس، فرموس، ژور چیٖز وَنے بہٕ۔ کٔژ چیٖز؟ گۄڈٕنیُک، اذا اعتمت فاطعمها، ییٚلہِ وۄنۍ خاندر کوٚرُتھ، پانس تہِ کھیٚزِ، خاندارِنۍ تہِ کھیٚزِ۔ اکھ لُقمہٕ ترٲیزِ پننِس ٲسس، بیٛاکھ لُقمہٕ ترٲیزِ پننہِ خاندارنہِ ٲسس۔ یُس لُقمہٕ خاندارنہِ ٲسس منٛز ترایکھ، سُہ لیکھی صدقس منٛز پروردگار۔ خاندارِنۍ تہٕ خاندار ہیٚکہِ أکسٕے بانس منٛز کھٮ۪تھ۔ یہِ کھیٲیزٮ۪ن، یہِ چٲیزٮ۪ن، أمِس دِزِ محبت۔ نمبر اکھ۔ وَإِذَا كَسَوْتَ فَاكْسُهَا۔ ییٚلہِ پانس لاگٮ۪کھ نوٚو پلو، أمِس تہِ لٲگزِ نوٚو پلو۔ اگر أمِس کُنہِ ساتہٕ خٲمی گٔے، وَلَا تَضْرِبِ الْوَجْهَ، یُتھ نہٕ بٕتھِس لایہس۔ اگر أمۍ سُنٛد کانٛہہ چیٖز گژھی ژےٚ ناپسنٛد، أمِس آسی بیٛاکھ وصف کوٚرمُت امہِ کھۄتہٕ رُت عطا پروردگارن۔ أمِس بٔنۍزِ نہٕ بٕتھِس لایَن وول کینٛہہ۔ وَلَا تُقَبِّحْ، اگر أمِس غلطی گژھِ، یُتھ نہٕ أمِس بُرٕ الفاظو آسٮ۪کھ پننہِ زبٲنۍ آلو کران۔ تتہِ ٲسۍ ونان تِم، قبح اللہ فی وجہک، ییٚلہِ تٔمِس خاندارِنۍ کرِ ہے کانٛہہ چیٖز اورٕ یورٕ، سُہ اوس ونان تٔمِس، گژھ رۄب کٔرنے بدصوٗرتی۔ کیٛاہ کٔرنے؟ رسول اللہ صلی اللہ علیہ وسلم فرمو، مرد چھُنہٕ دیٖندار اگر أمۍ خاندارنہِ بد اخلٲقی ہُنٛد یِم الفاظ کٔرۍ پیش، اگر أمۍ بد تہذیٖبی ہٕنٛدۍ یِم الفاظ کٔرۍ پیش۔ خاندار چھُ تیٚلہِ اصل ییٚلہِ سُہ پننہِ خاندارنہِ سۭتۍ آسہِ رُت، کیٛازِ پننٮ۪ن خاندارنٮ۪ن سۭتۍ اوس ساروی کھۄتہٕ رُت محمد رسول اللہ۔ خاندارنٮ۪ن سۭتۍ روٗزیو رُت، تِمن سۭتۍ کٔرزیو حسنِ سلوٗک، تِمن سۭتۍ کٔرزیو رُت سلوٗک، تِمن دیٖزیو محبت، تِمن دیٖزیو پیار۔ خاندارنٮ۪ن تہِ آو وننہٕ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ ذٔریعہٕ، وۄنۍ ییٚمہِ سٕنٛدِس ڈٮ۪کس ژٕ بننہٕ آیکھ، یہِ خاوند کیٛاہ چھُے؟ مول آو در خدمت محمد رسول اللہ۔ کوٗر چھس سۭتۍ۔ دوٚپُن، یہِ چھِ کوٗر گٔمٕژ بالغ، مگر یہِ چھَنہٕ مانان نکاحٕے کرُن یا رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ کورِ کُن نظر ترٲو، فرموس، اطع ابیک، مٲلۍ سُنٛد مان، نکاح کر۔ دوٚپُن، بہٕ نہ حظ چھَس نکاحس کران اِنکار، مےٚ وَن تہٕ نکاح برونٛٹھٕے مےٚ کیٛاہ چھِ خاوندٕ سٕنٛدۍ حقوٗق؟ وٕچھ کورِ کیٛاہ ٲس۔ مےٚ وَن تہٕ نکاح برونٛٹھٕے مےٚ کیٛاہ چھِ خاوندٕ سٕنٛدۍ؟ وۄنۍ سمجھو رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، خاوندٕ سٕنٛدۍ حقوٗق، وَلہٕ مۄختصر وَنَے بہٕ، ہو جنتک و نارک، خاوندٕے چھُے چانہِ خٲطرٕ جنت، خاوندٕے چھُے چانہِ خٲطرٕ جہنم۔ خاوندٕ سٕنٛز کٔرٕتھ اطاعت تہٕ جنت دی پروردگار، خاوندٕ سٕنٛز کٔرٕتھ نافرمٲنی، نماز تہِ کری نامنظور ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ رۄب فرماوان، نکاح چھُ فرض تہِ، نکاح چھُ بعضے سُنت، اور کینٛژن موقعن پٮ۪ٹھ چھُ نکاح حرام۔ ییٚلہِ وۄنۍ نکاح تۄہہِ کوٚروٕ سُنت مطابق، وۄنۍ چھُ رۄب دپان، قولوا قولا، وۄنۍ یہِ پانہٕ ؤنۍ کوٚروٕ کمٹمنٹ تہٕ ایگریمنٹ تہِ کٔرۍزیو برابر، پنٕنۍ زُبان دیٖزیو عہد و پیمانس اندر پختہٕ پیش کٔرِتھ، پنُن قول و قرار کٔرۍزیو برابر، اتھ رشتس دیٖزیو پیار، اتھ دیٖزیو محبت، اتھ دیٖزیو استحکام، اتھ دیٖزیو کامیٲبی، اتھ دیٖزیو کامرٲنی۔ ژوٚک مُدُر کٔرۍزیو برداشت، أکِس اکھ بٔنۍزیو پردٕ کرن وٲلۍ، أکِس اکھ بٔنۍزیو محبتٕکۍ لمحات پیش کرن وٲلۍ، أکِس اکھ بٔنۍزیو درگُزر کرن وٲلۍ، أکِس اکھ بٔنۍزیو خیر خواہی ہُنٛد کردار پیش کرن وٲلۍ۔ رۄب چھُ فرماوان، "یصلح لکم اعمالکم ویغفر لکم ذنوبکم"، تیٚلہِ کرہو بہٕ تُہنٛدٮ۪ن اعمالن تہِ اصلاح، تُہنٛدٮ۪ن گۄنہن تہِ مغفرت۔ "ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما"، یُس اطاعت کرِ رۄبس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ نکاحس چھو ترٛےٚ چیٖز کامیٲبی، یِمن دۄن گوٚبرن گژھِ سکوٗن دیُن پروردگار، بیٚیہِ گژھِ محبت دیُن پروردگار، بیٚیہِ گژھِ رحمت تھاوُن شاملِ حال پروردگار۔ منٛگو رۄبس، رۄبا یتھ نکاحس کر سکوٗن عطا، یِمن کر مودت عطا، یِمن تھاو پنٕنۍ رحمت شاملِ حال۔ پروردگارا بے اولادن کر اولاد صالح عطا، بیمارن کر شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن، ییٚمہِ گامہٕ کٮ۪ن بیمارن، ییٚمہِ علاقہٕ کٮ۪ن بیمارن کر شفایہِ کاملہ، عیال بارن کر یٲری، تاجر پیشن کر یٲری، ملٲزم پیشن کر یٲری، زمیٖندارن کر یٲری۔ پروردگارا، یِم گوٚبرۍ پٔرِتھ لیکھِتھ بے روزگار، یِمن کر رُت روزگار عطا، یِمن کر حلال روزی عطا۔ پروردگارا، سٲنِس قرضس کر نکھوت۔ پروردگارا، اسہِ سارنٕے ہٕنٛدۍ ہم تہٕ غم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر۔ پروردگارا، یِم بے روزگار، یِمن کر رُت روزگار عطا۔ پروردگارا، یِم بے اولاد، تِمن کر اولاد صالح عطا۔ اسہِ چھِ سوٗزمٕتۍ، تِم بناوُکھ نیک تہٕ پرہیزگار۔ پروردگارا، اسہِ سارنٕے ہٕنٛز پریشٲنی کر دوٗر، ملتٕچ پریشٲنی کر دوٗر، مےٚ تہٕ حاضریٖنن ہٕنٛز پریشٲنی کر دوٗر۔ یتھ نکاحس کر خۄشحٲلی عطا، یِمن کر اسوٕنۍ لمحات عطا، یِمن کر کامیاب و کامران لمحات عطا، یِمن کر رٕژر تہٕ خیر عطا، یِمن کر بلٲیی عطا، یِمن کر امن و شانتی عطا۔ پروردگارا، یِہنٛدِ مَرِ یِم انہکھ، تِمن دِکھ اولاد صالح۔ پروردگارا، ییٚمہِ گامہٕ کٮ۪ن، ییٚمہِ علاقہٕ کٮ۪ن مومنن تہٕ مومناتن کر مغفرت، یِم سانٮ۪ن گرن منٛز لۄکٕٹۍ بٔڑۍ گُزریمٕتۍ، تِمن کر مغفرت۔ پروردگارا، یِم یتھ مجلس منٛز حٲضِر، یس یہِ جٲیز حاجت تس تہِ روا، سٲنۍ حاجات کر روا، سٲنۍ حاجات کر روا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ بچی ہٕنٛدِ طرفہٕ یِم وکیل محترم چھِ، غلام رسول ڈار صٲب ولد نور محمد ڈار صٲب، یِمنٕے کرو گُزٲرِش۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ چھِ أسۍ نثارہ بانو سُنٛد نفس مشتاق احمد شیخ صٲبنِس نفسس اندر بعوض مہر بصورت نقدی 50,000، بصورت زیورات 164,400 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، عبدالرشید پنو صٲب تہٕ ریاض احمد صوفی صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ لڑکہٕ سٕنٛدِ طرفہٕ یِم وکیل محترم چھِ، تِمنٕے کرو گُزٲرِش، غلام محی الدین تانترے صٲب۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدین ہٕنٛز شہادت سۭتۍ تہٕ باقٕے مُسلمانن ہٕنٛز حٲضری اندر چھِ أسۍ نثارہ بانو سُنٛد نفس مشتاق احمد شیخ صٲبنِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، محمد یوسف لون تہٕ فاروق احمد شیخ، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ اجمعین۔ ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم۔